گگنہٕ لگیو۔ کیٛاہ؟ ژٕ کیٛاہ ایم بنُن بٔڑِتھ؟ مےٚ چھُ ایم لگیو ڈاکٹر، سیوٚدُے کتھا۔ کیٛازِکہِ مےٚ چھِ گرِکۍ تہِ ونان، اگر ژٕ ڈاکٹر بنکھ، پتہٕ کرکھ اسہِ فری علاج۔ ہاو۔ تہٕ مےٚ چھُ ڈاکٹر، مےٚ چھُ رٕکھن اتھن تہِ لیکھِتھ کہِ ژٕ چھُکھ ڈاکٹر، وٕچھ۔ اتہِ نہ کِہیٖنۍ۔ اتھ یہِ کتہِ یی ژےٚ بوزنہٕ؟ یہِ یی پیٖرن بوزنہٕ، یہِ چھُنہٕ عام انسانس یِوان کینٛہہ بوزنہٕ۔ ژےٚ کیٛاہ چھُ ایم لگیو؟ بہٕ بنہٕ ہا انجینئر۔ انجینئر؟ مگر ژےٚ چھُے ڈکس لیکھمُت کہِ ژٕ بنکھ ڈاکٹر۔ سر، بہٕ یِمے یہِ مِٹٲیِتھ۔ اتھ مِٹٲیِتھ کتہِ؟ ژٕ بنکھ انجینئر، انجینئر اصل۔ ژٕ شوٗبکھ تہِ انجینئر، ژےٚ چون شکلٕے چھِ ونان ژٕ بنکھ انجینئر۔ ناسا کجہِ۔ اوا۔ ہے، انجینئر صٲب، انجینئر صٲب۔ ٹھیٖک، اصل؟ اوا، اصل پٲٹھۍ۔ بوز میٲنۍ کتھ۔ مےٚ چھِ ایپلیکیشن اکھ۔ امیُک لنک کرے بہٕ ژےٚ سینڈ۔ تہٕ یتھ منٛز یِن مےٚ 100 رۄپیہِ، تہٕ ژےٚ یِنی 10 رۄپیہِ، ٹھیٖک چھا؟ اوا۔ ڈاکٹر بنیوکھ نا پتہٕ؟ نہ، ڈاکٹر کارٕے گوٚو فیل پتہٕ۔ ژٕ کیٛاہ، ژٕ اوسُکھ نا انجینئر، انجینئرس کیٛاہ کوٚرُتھ پتہٕ؟ انجینئر ہا؟ فی الحال زینہٕ بہٕ چانے 50۔ اوا، 50 نا، 10 رۄپیہِ سیوٚدُے۔ 50 کتہِ اَنے بہٕ؟ 10 ہا؟ اوا، نیر۔ اَتہِ کیٛاہ گاٹے؟ انسٹال کٔرۍ زِ، یہِ نہٕ بہٕ گرِ یِمے پتہٕ۔ شکرِ، شکرِ۔ ؤلِو، ژےٚ ہاوے، ہے، یُکُن وَ۔ ژےٚ ہاوے بہٕ چیٖز اکھ۔ ژٕ وٕچھ، ییٚمِس نفرس کیٛاہ چھِ گژھان یَڈس، وٕچھ زِ یہِ۔ یہِ کیٛاہ؟ أمِس ہے مَیَن پھٕٹ أنٛدرٕ کیٛاہ تام۔ وٕچھ، وٕچھ، وٕچھ۔ وٕچھ، وٕچھ، وٕچھ۔ ہے، پاگل چھُکھ ژٕ، کوٚرتھٕ ژٕ پاگل اَتہِ؟ یُسُے بہٕ چھُ یِوان، سُے چھُ اَنان یہِ ٹۄنۍ ٹۄنۍ بوزنہِ۔ دَفعہ گژھِ یَتھ، یَتھ۔ یورٕ کیٛاہ گژھِ؟ دَپان، پاگل کوٚرتھٕ ژٕ اَتہِ پٮ۪ٹھ۔ ژےٚ مارنایتھ حظ۔ ٹھوٚر، ٹھوٚر، بیٚیہِ بوز۔ گگنہٕ، ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ وَن لگیو۔ تَلہ وَن، 1979 منٛز کیٛاہ گوٚو؟ ورلڈ وار۔ غلط۔ تیٚلہِ؟ تَمہِ دۄہ زاو گاندھی جی۔ نو، وۄنۍ بیٛاکھ سوال چھُ نا؟ وَن۔ تَلہ وَن، 79، 81، 82، 1983 منٛز کیٛاہ گوٚو؟ India Pakistan match final. غلط۔ تیٚلہِ کیٛاہ اوس؟ تَمہِ دۄہ گوٚو گاندھی جی 4 وُہُر۔ دفعہ گژھ، دفعہ گژھ گاندھی جی، دفعہ گژھ گاندھی جی۔